بۄن رَزِ۔ بۄنٕے چھِ، یہِ چھِنہ بۄن۔ رَزِ۔ شیٖن حظ چھِ اَصٕل پٮ۪وان۔ گوٚو نہ بنٛد وۄنۍ؟ نَتہٕ پھٕچے سورُے یہِ شیٖنہٕ سۭتۍ۔ ہا ہا، ژٕ۔ السلام علیکم ورحمۃ اللہ وبرکاتہ۔ مےٚ چھِ وۄمید زِ میٛٲنۍ یوٗٹیوٗب فیملی آسہِ سٲرٕے ٹھیٖک۔ اللہ تعالیٰ تھٲیِن پرٛٮ۪تھ کٲنٛسہِ ٹھیٖک۔ شُکُر اللہ تعالیٰ ہَس کُن، شیٖن چھُ پٮ۪وان۔ روٗد تہِ اوس أکِس دۄن دۄہَن پٮ۪وان، آز وول نہٕ شیٖن۔ تُہۍ چھِو ہٮ۪کان وٕچھِتھ شیٖن کوٗتاہ چھُ پٮ۪وان۔ شُکُر اللہ تعالیٰ سُنٛد، کَمہِ زبٲنۍ کَرو شُکُر، شیٖن چھُ بیٚیہِ پٮ۪وان آز، کیٛازِ روٗد تہِ پیوٚو کَم، آب تہِ اوس واریاہ کرٛیلٮ۪ن کَم گوٚمُت۔ وٕچھو وۄنۍ اللہ تعالیٰ کۭژاہ برکت کَرِ آبَس، یَتھ کرٛیلِس کوٗتاہ آب ہُرِ اَسہِ۔ یَتھ پٮ۪ٹھ تہِ چھُ شیٖن۔ شُکُر خۄدایَس کُن، توتہِ وولُن شیٖن۔ وٕنہِ چھِ ہُمہِ جایَن پوشہِ کُلۍ اَکھ زٕ، یِم کَرو بنٛد، یِمَن تھاوو بالٹیٖن اَکھ زٕ پٮ۪ٹھ، کیٛازِ یِم چھِ شیٖنہٕ سۭتۍ پھٕٹان۔ وۄنۍ نیوٗ مےٚ فی الحال بالٹیٖن، تھاووکھ پٮ۪ٹھ۔ یہِ چھُ آبدار شیٖن۔ ہا؟ مطلب، مےٚ اوٚن بالٹیٖن، گنٛڈ تہِ اَنوکھ۔ اوہو، یہِ چھُ آبدار شیٖن۔ مےٚ أنۍ گنٛڈ، بیٚیہِ أنۍ مےٚ بالٹیٖن زٕ۔ اَکھ چھِ ییٚکیٛاہ سفید بالٹیٖن، بیٛاکھ چھِ لیٚدُر۔ شِشترا، پوشہِ کُلا پھُٹ جِگرا، وَلہ جلدی۔ ہاے ہاے، اَتھ پیوٚو شیٖن پٮ۪ٹھ۔ وَلہ چل، وَلہ ییٚتہِ کَرو کینٛہہ سبیٖل، یہِ بَچہِ اَسہِ شیٖنہٕ نِش۔ بیٚکہِ سایڈٕ تہِ پھُٹ۔ شیٖن پیوٚوُس پٮ۪ٹھ۔ لنٛجہِ پھِچ سا؟ اَتھ ہا دِیے مےٚ اوٚتامَتھ شیٖن تہِ۔ یہِ چھُ آبدار شیٖن۔ وَٹہِ، وَٹہِ ہیوٚر کُن۔ وَٹہِ أکہِ سایڈٕ۔ اَن أکہِ سایڈٕ۔ کر ژٕ بنٛد۔ اَتھ حظ چھِ یِم لۄکچہِ لنٛجہِ، یِمَن کَرنَس نہٕ پَتہٕ کِہیٖنۍ، یِم گژھن بالٹیٖنَس منٛز۔ اَن ژٕ أکہِ سایڈٕ گۄڈٕ۔ یہِ۔ گوٚو سا گنٛڈ؟ گوٚو نہ بنٛد وۄنۍ؟ نَتہٕ پھٕچے سورُے یہِ شیٖنہٕ سۭتۍ۔ ہا ہا، ژٕ وٕچھ ہۄتھ کوٗتاہ پیوٚو پٮ۪ٹھ، کوٗتاہ پھُٹ۔ میٹِنٛگ تہِ تھوٚو ؤٹِتھ، شیٖن یِوان اورٕ لاینہٕ۔ تھاے ژٕ بالٹیٖن۔ لَٹہِ ژٕ بالٹیٖن پٮ۪ٹھ۔ ترٛاے ژٕ بالٹیٖن۔ تھوٚد، تھوٚد تُل گۄڈٕ، تھوٚد تُل گۄڈٕ۔ تُل تھوٚد گۄڈٕ۔ بَر ژٕ لنٛجہِ اَتھ منٛز۔ ترٛاے۔ بالٹیٖنَس پٮ۪ٹھ پیوٚو۔ بَسا۔ تھاے یہِ نہٕ کَرِ نہٕ کِہیٖنۍ وۄنۍ۔ تھاے گٔے ژےٚ تھوڑا بہت سبیٖل۔ بَچہِ شیٖنہٕ نِش۔ ہے؟ مۄکلیوا؟ نہ، ہے، بَچاو، ہے۔ مےٚ چھُ تۄہہِ اَتھ۔ کَر ژٕ بنٛد، یِتھَے پٲٹھۍ پٮ۪ٹھ کَرُس گنٛڈ۔ رَٹ گۄڈٕ بۄن۔ بۄنٕے رَٹ بۄن۔ نہ، یہِ چھُ تَتھ بوٚڑ گنٛڈ تہٕ۔ رَٹ۔ یہِ کیٛاہ گوٚو؟ تِلہٕ جل، تِلہٕ جل۔ بۄن رَزِ۔ بۄنٕے چھِ، یہِ چھُنہ بۄن۔ رَزِ۔ پٮ۪ٹھٕ شیٖن پٮ۪وان، یا گوٚو سورُے یَلہٕ۔ کَلَس۔ ژٕ وٕچھ۔ اَتھ پیٚیہِ ویسے مےٚ شوٗٹے اَتھ۔ وٕچھ ژٕ پوشہِ کُلِس کیٛاہ چھُ پٮ۪وان بَناوُن شیٖنہٕ دارِ، شیٖنہٕ نِش بَچہِ۔ کَر اَتھ ییٚتی گنٛڈ، اَتھ کَرُن بیٛاکھ۔ اُف، اَتھ پیٚیہِ ؤسِتھ۔ رُک، رُک۔ اَتھ گٔے وَٹہٕ۔ رَٹہِ گنٛڈ۔ مےٚ چھُ پَشُک شیٖن پٮ۪وان، ہے، کَر کَتھ۔ کیٛاہ چھُس؟ نہ۔ یَتھ بالٹیٖنَس چھُ سیٖمَٹھ لاریومُت۔ یہِ چھُنہٕ کُنے لَگان، تہٕ وۄنۍ پوشہِ کُلہِ تہِ بَچایہِ۔ ییٚتہِ پیٚو شیٖن أتھۍ پٮ۪ٹھ۔ شیٖن پیٚوان، شیٖن۔ وَلہ بابو، آجا۔ یَتھ پٮ۪ٹھ پیٚیہِ شیٖن تھرٛس، یہِ پیٚیہِ مگر یَتھ پٮ۪ٹھ، اگر پوشہِ کُلِس پٮ۪ٹھ آسہِ پیٚمُت، یہِ پھٕٹہِ ہے۔ توتہِ پھُٹ اَڑٕ ہنا تہٕ گوٚو یَلہٕ۔ پَتہٕ کوٚر اَسہِ گنٛڈ ونٛڈ تہٕ گوٚو بنٛد۔ وَلہٕ، وَلہٕ چھَنہٕ ٹٮ۪نشَن، ہورٕ چھِ میٹِنٛگ تہِ تُلِتھ تھوٚد، اَتھ تہِ شیٖن پٮ۪وان۔ تہٕ یَتھ دِ دٔنٕر رَژھا یَتھ پوشہِ کُلِس۔ دِس توتہِ دٔنٕر رَژھا اَکھ۔ اَدٕ کیٛاہ، پوٚت ووٚنٛدو ہیوٚتنَس۔ راڈ چھِ لٲگتھٕے مگر۔ ٲسۍ نگر۔ یہِ چھُ آبہٕ شیٖن، اَتھ پیوٚو نا گۄڈٕ روٗد۔ اَدٕ کیٛاہ؟ دٕنہِ ڈُپٹے، بیٚیہِ دۄن پھٮ۪رن۔ تھاے پاپَن بوٗٹھ یوکُن، اَتھ منٛز مہ نہ آب گژھِ، أمِس چھِ نٮ۪مازِ گژھُن۔ وَلہٕ اَژِ وۄنۍ اَندَر، چاے چٮ۪مو۔ اَتھ گٔے تُرُن شیٖن۔